السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کشمیری فوڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ آز مدیکھا۔ آز چھِ أسۍ مدیکھاہَس منٛز چیلنج تھاوُن، یِتھ کٔنۍ زَن فیضان صٲب چھُ مےٚ سۭتۍ، فیضان صٲب یعنی کٲشِر مُسافِر۔ آٹوٗ نیوٗ اَسہِ سۭتۍ، اَمہِ موٗجوٗب خربٕز چیلنج چھِ اَسہِ تَتہِ تھاوُن۔ تہٕ مال کوٚر اَسہِ پٔتۍ کِنۍ، کیٛاہ چھِ وَنان، آٹوَس منٛز خربٕز تُلۍ اَسہِ، خربٕزَس 8 کِلوٗ، ژورَن خٲطرٕ چھِ پارٹِسِپٮ۪نٛٹ، زٕ خربٕز چھِ کھیٚنۍ أکِس۔ یُس اَکھ، کیٛاہ چھِ وَنان، وِنَر یی ژورَن منٛز، تہٕ تٔمِس دِمو أسۍ 500 پرٛایز۔ راتھ تہِ ٲسۍ أسۍ، کیٛاہ چھِ وَنان، راتھ تھوٚو اَسہِ، کیٛاہ چھِ وَنان، کشمیٖری فوڈ چیلنج پٮ۪ٹھ، تَتھ پٮ۪ٹھ اوس زامُت دۄد چیلنج کوٚر اَسہِ۔ یِتھ کٔنۍ زَن أسۍ ہیٚتِن واتٕنۍ۔ کیٛاہ نِمو مین سٹاپ کوٚر اَسہِ کرٛاس، تہٕ أسۍ ہیٚتِن گرٛاوُنٛڈَس کُن واتٕنۍ۔ یَپٲرۍ آیہِ أسۍ، یَپٲرۍ بایکہٕ وایکہٕ گژھان کینٛہہ ییٚمہِ سایڈٕ۔ تہٕ یَپٲرۍ وٕچھو أسۍ گٲڑۍ ما گژھِ، کیٛازِ أسۍ پَکناوو یہِ آٹوٗ۔ اورٕ واتو أسۍ گۄڈٕ فُٹ بال گرٛاوُنٛڈَس منٛز۔ فُٹ بال گرٛاوُنٛڈ تہِ چھُ بٕتھِ کَنہِ۔ کِرکَٹ تہِ گِنٛدان ییٚتَس۔ تہٕ مدیکھا گژھو أسۍ، یَپٲرۍ گژھو أسۍ، یَپٲرۍ کھوورِ سایڈٕ نیرو أسۍ مدیکھا کُن۔ أسۍ نِمو گٲڑۍ ڈایریکٹ اوٗرۍ، کیٛازِ یَتھ منٛز چھِ خربٕزَس 8 کِلوٗ چھِ، بیٚیہِ چھِ سامان، یعنی مطلب کیمرا ویمرا چھِ اَسہِ کینٛہہ سۭتۍ۔ سڑک چھِ یورٕ خراب، یَتھ چھِ ٹریکٹر وٲلۍمٕتۍ یِمو اور۔ کیٛازِکہِ یَتھ چھِ کنسٹرکشن کینٛہہ چلان۔ ہہ؟ تَتہِ نہٕ کٕہٕنۍ حظ۔ مےٚ باسان، اَتہِ چھِنہٕ آز کٕہٕنۍ، اَسہِ ما گژھِ ڈراپٕے۔ فیضان صٲب، اَتہِ چھِنہٕ آز کٕہٕنۍ ژٲرۍ کِنۍ۔ نہ۔ ہہ؟ نہ۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ برونٛٹھ کُن وِو۔ کیٛازِکہِ اَتہِ چھِ روٗد چھُ اوترَے پیوٚمُت۔ ہاں۔ تَمے کِنۍ چھِنہٕ اَتہِ کٕہٕنۍ۔ وۄنۍ تھاوَے اور کوٚت چھُے ژےٚ گژھُن؟ یہِ تھاوَے۔ فیضان صٲب چھُ بٔلۍ زِگ زیگٕے یوت کران۔ تہٕ گژھُن کوٚت چھُے تہٕ؟ زَن چھِ جیٖپہِ منٛز، زَن چھِ آف روڈِنٛگ کران۔ آٹوٗ اوس اَسہِ سۭتۍ تھوٚمُت، أسۍ آیے یَتھ آٹوَس منٛز۔ وٕچھ حظ، یہِ چھُ یَپٲرۍ مدیکھالُک حال، تُہۍ دِیِو نظر تہِ یَتھ۔ اَسہِ ما پَزِ واپسٕے وۄنۍ گژھُن، کیٛازِکہِ کشمیٖری فوڈ چیلنج کہِ طرفہٕ آیے أسۍ یور۔ ژےٚ چھے پَے؟ کمپٹِشن، ییٚتہِ کمپٹِشن تھاونہِ۔ اَتہِ چھِ تیٖرٕے ییٚتہِ۔ اَتہِ چھِ تیٖرٕے یوت تہٕ اَتہِ کیٛاہ؟ چھِنہٕ اَتہِ کٕہٕنۍ آز۔ اَسہِ دَپے اَسہِ تھاوو چیلنج، اَسہِ تھاوو، مگر اَتہِ چھِنہٕ کٕہٕنۍ، تُہۍ ہیٚکِو وٕچھِتھ تہِ۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ۔ اَتہِ چھِنہٕ آز کٕہٕنۍ۔ ہُپٲرۍ چھِ گرٛاوُنٛڈ، ہُہ کیٛاہ چھِ، اوکے، اوکے۔ کشمیٖری فوڈ چیلنج کہِ طرفہٕ آیے أسۍ آز۔ اَسہِ گوٚو ویٖڈیووٕے کینسل، کیٛازِکہِ اَتہِ چھِنہٕ کٕہٕنۍ۔ کیٛازِ روٗد پیوٚو، تَمہِ کہِ وجہ سۭتۍ گٔے پرٛابلِم۔ أسۍ آیے شوقَن آیے أسۍ یور، خربٕز تُلے اَسہِ سۭتۍ، خربٕزَس 8 کِلوٗ پیٹھی پانہٕ ٲسۍ اَسہِ یِم۔ تہٕ ڈیرٕ ڈَگہٕ ہٮ۪تھ آیے أسۍ۔ وٕچھِو تُہۍ کیمرا بیگ ویمرا بیگ اوس یَتھ منٛز۔ بیٚیہِ اوس پٔتۍ کِنۍ خربٕز وربٕز اوس پٔتۍ کِنۍ۔ تہٕ مدیکھا پٮ۪ٹھ آیے أسۍ، اَتہِ اوس نہٕ کٕہٕنۍ۔ اَتہِ گوٚو مِسٕے آز ویٖڈیو ہٮ۪کُن تَتہِ۔ وۄنۍ گژھِ أسۍ چھترگام کُن۔ تہٕ تُلباغ چھِ اَتہِ کیٛاہ چھِ وَنان، گوگرِ سایڈٕ۔ تہٕ تور گژھو أسۍ، فیضان صٲب چھُ ییٚکیٛاہ وٕنکیٚس ڈرٛایِو کران۔ فِلحال چھِ أسۍ ییٚکیٛاہ پَکان چھترگام کُن، مٔنٛزۍ گٔے أسۍ اَپٲرۍ کِنۍ اَمہِ کِنۍ۔ تُہۍ ہیٚکِو پٔتِم نظارہ وٕچھِتھ۔ ویٖڈیو بَناونہٕ کِس طاقَس منٛز چھِ أسۍ، کیٛازِکہِ ویٖڈیو چھِ اَسہِ ضروٗری کھالُن آز، خربٕز چیلنج۔ توٚتام روزو أسۍ پَتھ کِہیٖنۍ۔ آز چھِ أسۍ درٛامٕتۍ ییٚمے موٗجوٗب سنڈے دۄہ۔ یہِ ویلاگ کھسہِ کٲشِر مُسافِرَس۔ یہِ گوٚو ڈانگَر پوٗر۔ ڈانگَر پوٗرہ۔ جام ٹریفک۔ جام۔ وۄنۍ چھُ ٹِپر وول غلط پَکان، اوکے، اورٕ ییٚمہِ سایڈٕ۔ گرم تہِ بڑیو، کیٛازِکہِ یَتھ ہیوٚتُن وۄنۍ جوٗن یُن۔ جوٗنُک گرم چھُو تۄہہِ پَیی، جوٗنُک گرم کیٛاہ چھُ آسان۔ تہِ حظ فیضان صٲب، فیضان صٲب آسان اورٕ۔ جوٗن جُلایُک گرم گوٚو وٕلٹہٕ۔ چھُ اوسمُت جام، چھُ اوسمُت اَصلی ییٚمیُک۔ گرم یا چھترگام ہیٚتِن أسۍ واتٕنۍ۔ ٹِپر وٲلِس ہا کھوٚت۔ یہِ گوٚو چھترگام ہسپتال، مین ہسپتال، یَتھ یہِ پَش چھِ، ییٚتہِ یہِ سبٕز پَش چھِ۔ تُلباغ گرٛاوُنٛڈَس کُن چھِ أسۍ پَکان، بٕتھِ کَنۍ چھِ دٔچھِنۍ کِنۍ تُلباغ گرٛاوُنٛڈ۔ أسۍ ٲسۍ برونٛٹھ لۄکٹہِ یِوان یور سکوٗل کہِ طرفہٕ۔ تُلباغ گرٛاوُنٛڈَس منٛز ہیٚتِن أسۍ واتٕنۍ۔ وۄنۍ ییٚتہِ کِرکَٹ حظ چھُ یہِ۔ ییٚتہِ چھِ کِرکَٹر أکہِ تُلباغ گرٛاوُنٛڈَس منٛز۔ السلام علیکم۔ أسۍ چھِ کشمیٖری فوڈ چیلنج کہِ طرفہٕ، أسۍ چھِ کمپٹِشن ویٖڈیو کھالان فوڈ بارس منٛز۔ تہٕ یوٚتَن وٲتۍ أسۍ، اَسہِ چھُ ییٚتٮ۪ن کمپٹِشن تھوٚومُت، خربٕز چھِ 2 کِلوٗ چھِ خربٕز، ژورَن خٲطرٕ چھِ پارٹِسِپیٹ کَرُن، ژور وَسان ٹیٖمَس منٛز۔ فٔسٹ وِنر یُس یی، سُہ دِیہِ 500۔ یہِ چھُ فرٛی آف کاسٹ۔ کرے کانٛہہ؟ ییٚتہِ چھِ سٲری لَڑنہٕ خٲطرٕ۔ فرٛی آف کاسٹ چھِ یہِ۔ خربٕز گٔے 2 کِلوٗ۔ خربٕز چھِ 2 کِلوٗ۔ زٕ دانہٕ چھِ یِم ژورَن مِنٹَن منٛز، یُس فٔسٹ وِنر یی ژورَن منٛز، تٔمِس دِمو أسۍ 500 پرٛایز۔ اچھا، ٹھیٖک، کیٛاہ وَنان؟ ہاں؟ نہ، نہ، ٹوٹل نہٕ کِہیٖنۍ۔ ٹھیٖک۔ کشمیٖری فُڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ یوٚتَس تُلہٕ باغ۔ اَسہِ اوس مدیکھا کھسُن تہٕ تَتہِ اوس آب، تَتہِ اوس نہٕ کیٛاہ چھِ وَنان آز کانٛہہ ٹیٖم آمُت گِنٛدنہِ۔ تُلہٕ باغَس منٛز وٲتۍ أسۍ، ییٚتہِ اَسہِ کمپٹِشن تھاوُن، فُڈ کمپٹِشن۔ یِتھ کٔنۍ زَن یَپٲرۍ کینٛہہ نفری چھِ بِہِتھ، یِم چھِ وَنان مُمکِن چھِ کانٛہہ ما کَرِ کیٛاہ چھِ وَنان چیلنج۔ خربٕز چھِ، زٕ خربٕز چھِ یہِ کِلوُن کِلوُن۔ فٔسٹ وِنر یُس یِیہِ ژورَن منٛز، تٔمِس دِمو أسۍ 500 پرٛایز۔ کوٚر تھایا؟ ییٚتہِ بال ییٚتھَس، یا؟ Limited time. اَتھ کیٛاہ چھُ شرٛاپٕچ واپٕچ تہِ لاگُن کِہیٖنۍ نہٕ؟ نہ، شرٛاپٕچ۔ یا، شرٛاپٕچ چھِ اَتھ کیٛاہ؟ ژَٹُن تہِ أتھۍ مِنٹَس منٛز۔ آ، سورُے۔ ہے، نہ، اَتھ لَگہِ ٹایم ژَٹنَس۔ شرٛاپٕچ چھِنہ کِہیٖنۍ۔ کشمیٖری فُڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ آز تُلہٕ باغ۔ ییٚتہِ چھِ اَسہِ چیلنج تھاوُن۔ ییٚتہِ چھِ کینٛہہ ٹیٖم آمٕتۍ گِنٛدنہِ۔ اَسہِ اوس مدیکھا کھسُن تہٕ تَتہِ اوس کیٛاہ چھِ وَنان روٗد پیوٚمُت، تَمہِ کِنۍ ٲس تَتہِ پرٛابلِم۔ یعنی ٹیٖم اوس نہٕ تور کانٛہہ ووتمُت، وۄنۍ آیہِ أسۍ تُلہٕ باغ۔ اَسہِ اوس ویٖڈیو بَناونُے آلریڈی۔ یُس اَسہِ آز چیلنج چھِ، یہِ چھِ خربٕز چیلنج۔ زٕ خربٕز، یِم چھِ 2 کِلوٗ تقریٖباً، تہٕ وزنی 2 کِلوٗ چھِ یِم۔ یِم چھِ کھیٚنۍ 4 مِنٹَن منٛز، یعنی پٔر کِلوٗ چھُ 2 مِنٹَن منٛز۔ ژَٹُن وَٹُن چھُ اَتھ منٛز سورُے پانَے۔ فٔسٹ وِنرَس دِمو أسۍ 500۔ کھیوٚن چھُ فرٛی آف کاسٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کشمیٖری فُڈ چیلنج جناب۔ تُلہٕ باغ وٲتۍ أسۍ۔ یِم ٲسۍ کِرکٹ گِنٛدنہِ یوٚتَس آمٕتۍ۔ یوٚتَس وٲتۍ أسۍ مدیکھا گژھُن، مگر تَتہِ گوٚو نہٕ کمپٹِشن کِہیٖنۍ۔ تَتہِ اوس روٗد پیوٚمُت، تَتہِ تہِ گوٚو نہٕ کمپٹِشن کِہیٖنۍ۔ وۄنۍ وٲتۍ أسۍ تُلہٕ باغ، کیٛازِ کہِ ویٖڈیو اوس اَسہِ ضروٗری بَناوُن۔ یُس آز چیلنج چھُ، یہِ چھُ خربٕز، خربٕز زٕ چھِ کھیٚنۍ، یِم چھِ کیٛاہ چھِ وَنان کھیٚنۍ 4 مِنٹَن منٛز، 4 مِنٹَن منٛز کھیٚیہِ 500 دِمو أسۍ پرٛایز۔ کانٛہہ کیٛاہ چھُ، یہِ چھُ free of cost. Kashmiri food challenge کہِ طرفہٕ۔ یُس کَرِ پارٹِسِپیٹ، سُہ یِیہِ یوکُن، سُہ ہٮ۪مو أسۍ تٔمِس۔ 1، 2، 3 تہٕ بسم اللہ۔ بسم اللہ۔ فیضان صٲب، وِلاگ تہِ بَنیووُے ژےٚ کٲشِر مُسافِرَس خٲطرٕ۔ وِلاگ تہِ گوٚو۔ بیٚیہِ گوٚوُے ژےٚ چیلنج تہِ وۄنۍ۔ مدیکھا پٮ۪ٹھ گٔے أسۍ، کیٛاہ چھِ وَنان، وٲتۍ أسۍ تُلہٕ باغ۔ تہٕ ییٚتہِ تھوٚو چیلنج، کۭژاہ جایہِ شُرۍ چھِ ناوُک اکھ چھتر گامُک، تہٕ أمۍ کوٚر کیٛاہ چھِ وَنان پارٹِسِپیٹ، یہِ آو وِنر۔ یہِ آو وِنر۔ 500 نیوٗ أمۍ جے سوٗرین، تہٕ أمۍ کٔر بیسٹ ٹراے کٔر أمۍ، تہٕ 2 مِنٹَن کیٛاہ چھِ وَنان کوٚر أمۍ یہِ کَمپٕلیٖٹ۔ فیضان صٲب، تُہۍ ہیٚکِو ؤنِتھ کینٛہہ؟ ہاں؟ وِورَن ہیٚکِو تُہۍ کینٛہہ ؤنِتھ؟ وِورَن کیٛاہ وَنو أسۍ، یہِ ویٖڈیو ٲسۍ وٕچھان فُڈ چیلنجُک، یُس أسۍ چیلنج چھِ تھاوان، سُہ ٲسۍزیو وٕچھان۔ بیٚیہِ اگر پارٹِسِپیٹ یِم تہِ کَرَن تہٕ اَسہِ تہِ چھِ لَگان مَزٕ تہٕ تُہۍ تہِ ٲسِو اٮ۪نجاے کَران۔ تہٕ کشمیٖری فُڈ چیلنج چھِ اَسہِ اَکھ چَنَل۔ وِلاگ ٲسۍ بنٛد۔ مدیکھا پٮ۪ٹھ آے أسۍ یور، اَسہِ دوٚپ کیٛاہ چھِ وَنان، چیلنج تھاوو أسۍ، مدیکھاہَس منٛز اوس نہٕ کٕہٕنۍ، وۄنۍ آے أسۍ تُلہٕ باغ۔ تَتہِ پٮ۪ٹھ کوٚر اَسہِ وِزِٹ یور تہٕ ییٚتہِ کوٚر ژورو کوٚر پارٹِسِپیٹ تہِ۔ مےٚ چیوٚو 4 کِلوٗ خوٗن مَہیو اَتہِ۔ فیضان صٲبَس چھِ مٔہۍ مَتیمٕتۍ۔ 2 کِلوٗ ٲسۍ یِم، 4 مِنٹَن منٛز اوس یہِ کَمپٕلیٖٹ کَرُن، یِتھ کٔنۍ جے سوٗریا ناوُک اَکھ تہٕ أمۍ کٔر بیسٹ ٹراے تہٕ أمۍ کوٚر یہِ کٔرِتھ کَمپٕلیٖٹ۔ زیادٕ ہارڈ تہِ اوس نہٕ یہِ کِہیٖنۍ، یہِ اوس مطلب میٖڈیَمٕے اوس، یِتھ کٔنۍ زَن خربٕز آسان چھِ، مطلب زیادٕ دوٚر تہِ اوس نہٕ کِہیٖنۍ یا نرم تہِ اوس نہٕ کِہیٖنۍ، مطلب میٖڈیَم یہِ اوس سُہ، مطلب ژاپ تہِ ٲسۍ یِوان آرام سان دِنہٕ۔ کٔژَن رَس تہِ اوس اَتھ، یِم ٲسۍ مٔدٕرۍ خربٕز ٲسۍ أنۍمٕتۍ۔ تہٕ اَتہِ مۄکلو اَسہِ یہِ چیلنج کٔرِتھ، اِنشاءاللہ نٔیِس ویٖڈیوَس منٛز مِلو۔ باقٕے سلام۔